الصلاة والسلام على سيد الأنبياء والمرسلين، خصوصا على خاتم النبيين والصديقين والشهداء والصالحين. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما هو بقول شاعر قليلا ما تؤمنون. وقال تعالى في مقام آخر: وما علمناه الشعر وما ينبغي له. پٔتمٮ۪ن شُمارن منٛز وُچھ اَسہِ قرآنٕچ اِنٹرٛوڈَکشَن کینٛہہ اور آز چھُ تٔتھۍ ژوٗرِم لیکچَر، یُس زَن قرآن اور دوسری کتابوں میں فرق، یعنی قرآنَس تہٕ دوٚیمٮ۪ن کِتابَن منٛز کیٛاہ فرق چھِ۔ قرآن اور دوسری کتابوں میں فرق۔ یِتھ پٲٹھۍ زَن اَسہِ پٔتمہِ لَٹہِ تہِ کَتھ کٔر کہِ قرآن یُس زَن چھُ، اَمیُک اُسلوٗب چھُ، اَتھ منٛز چھِ مضموٗن بار بار اللہ تعالیٰ بیان کران۔ یعنی کُنہِ جایہِ فرمووُکھ مومِنَن کہِ آپ یہ کام کرو، آپ یہ کام نہ کرو۔ کُنہِ جایہِ دِتُکھ حُکُم، یعنی موسیٰ علیہ الصلوۃ والسلام سُنٛد واقعہ یا نوح علیہ الصلوۃ والسلام سُنٛد واقعہ، مگر بار بار کٔرۍ قرآنن تِم پیش۔ دُنہِچَن کِتابَن ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، دُنہِچَن کِتابَن منٛز چھُ کانٛہہ تہِ چیپٹر شروٗع گژھان اور سُہ چھُ اینڈ أکِس مقصدس تحت گژھان اور تَتھ منٛز چھُنہٕ، سُہ آتھر چھُنہٕ تَتھ کِتابہِ منٛز اُکُن یُکُن ڈلان کِہیٖنۍ تہِ، بلکہِ یہِ تٔمۍ ٹایٹل گوٚنٛڈمُت آسہِ، تَتھ ٹایٹلَس مُطابِق چھُ سُہ پَکان۔ مگر قرآنَس منٛز چھُنہٕ یہِ کینٛہہ۔ قرآنَس منٛز چھُ اللہ تعالیٰ أتھی کران مومِنَن ہٕنٛز کَتھ، أتی وَنہِ کافرَن ہٕنٛز کَتھ، أتی کران بنی اسرائیلٕچ کَتھ، أتی کران ییٚمہِ اُمتٕچ کَتھ۔ گوٚو، اَمیُک مطلب گوٚو، تِکیٛازِ تہِ قرآن یُس زَن چھُ، یہِ چھُ أکِس کنٹیکسٹَس منٛز یِوان بیان کرنہٕ، أکِس کنٹیکسٹَس منٛز سَپُد یہِ نٲزِل۔ یعنی ییٚمہِ ساتہٕ تِم حالات ٲسۍ، ییٚمہِ ساتہٕ اللہ تعالیٰ اوس تِم آیات کران نٲزِل، کَمہِ مُطابِق؟ اَکہِ کنڈِشن مُطابِق، اَکہِ حالات مُطابِق۔ یۄس کنڈِشن تَمہِ ساتہٕ ٲس آسان، تَتھ بُنیادَس پٮ۪ٹھ اوس اللہ تعالیٰ آیات سوزان۔ اگر أسۍ گۄڈٕنِچ آیہِ کریٖمہ ہن پٮ۪ٹھ کرو غور، ییٚمہِ ساتہٕ اللہ تعالیٰ ہن گۄڈٕنِچ آیہِ مُبارکہ رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ نٲزِل کٔر، سۄ آیہِ اقرأ باسم ربک الذی خلق۔ گوٚو، تَمہِ ساتہٕ ٲس کنڈِشن یِہوٚے کہِ رسول اللہ صلی اللہ علیہ وسلم اوس نبوتُک اعلان کوٚرمُت، اور یُتھُے نبوتُک اعلان کوٚرمُت اوسُکھ، وۄنۍ کَمہِ چیٖزٕچ ٲس گۄڈٕنٮ۪تھ ضروٗرت؟ گۄڈٕنِچ ضروٗرت ٲس علم، یعنی علمٕچ اور پرنٕچ اور ہیٚچھنٕچ ٲس گۄڈٕنٮ۪تھ ضروٗرت رسول اللہ صلی اللہ علیہ وسلم۔ اَمے فرمووُس اللہ تعالیٰ ہن، اقرأ باسم ربک الذی خلق، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ پٔرِو حظ میانہِ ناوٕ سۭتۍ ییٚمۍ تۄہہِ پٲدٕ کٔرِوٕ۔ گوٚو، زٕ نُقطہٕ چھِ اَتھ آیتَس منٛز یِوان۔ اَکھ آو حُکُم دِنہٕ پرنُک، گوٚو یہِ تہِ چھِ کَتھ اِنڈِکیٹ کران ییٚتھٮ۪ن کہِ اَتہِ پٮ۪ٹھ آو رسول اللہ صلی اللہ علیہ وسلمن باضٲبطہٕ طور پہ وننہٕ کہِ تۄہہِ حظ چھُ وۄنۍ ییٚتہِ پٮ۪ٹھ قرآن پرُن، قرآن سمجھُن اور لُکن تام واتناوُن۔ اکھ نُقطہٕ چھُ اَتٮ۪ن یہِ تران فِکرِ۔ دوٚیِم نُقطہٕ چھُ، اللہ تعالیٰ ہن کرنو پنُن تعارُف رسول اللہ صلی اللہ علیہ وسلمن اَمہِ آیہِ مُبارکہٕ تھرٛوٗ۔ یِتھَے پٲٹھۍ آیہِ ڈِفرنٹ ڈِفرنٹ آیات، ییٚمہِ ساتہٕ یِمو مکہ کیو کفارو پرٛژھ رسول اللہ صلی اللہ علیہ وسلمن کینٛہہ سوال، فرموکھ، "اَسہِ ؤنِو ذوالقرنین کُس گوٚو؟" یا "اَسہِ ؤنِو روحس متعلق، روح کیٛاہ گوٚو؟ اَسہِ ؤنِو باقٕے چیٖزن۔" تتھ کنٹیکسٹس منٛز اوس اللہ تعالیٰ آیات نٲزِل کران۔ یہِ چھِ گۄڈٕنِچ ڈِفرنس دُنیٲیی کِتابن تہٕ قرآنس۔ یعنی قرآن چھِ اکھ الگ کِتاب، قرآن چھِ اکھ یوٗنیٖک کِتاب، قرآن چھِ اکھ پراپر کِتاب، قرآن چھِ اکھ پٔٹِکیوٗلر کِتاب، یتھ نہٕ دُنیہٕچ کانٛہہ کِتاب مُقابل ہیٚکہِ کٔرِتھ کِہیٖنۍ تہِ۔ البتہ ڈِفرنسس منٛز چھِ أسۍ ونان وٕنکیٚن کہِ قرآن چھُ یِوان، اَمِکۍ آیات چھِ کنٹیکسٹ مُطابِق نٲزِل گٔمٕتۍ۔ اَمہِ موٗجوٗب چھُ اَتھ منٛز کُنہِ ساتہٕ پانٛژن آیتن منٛز اکھ مضموٗن، تَمہِ پتہٕ بیٛاکھ مضموٗن، تَمہِ پتہٕ بیٛاکھ مضموٗن، تَمہِ پتہٕ بیٛاکھ مضموٗن۔ تُہۍ اگر سورہ بقرہ وٕچھِو، سورہ بقرہس منٛز چھُ ابتدا، یا یِتھے پٲٹھۍ سورہ فاتحہٕچ مثال نِمو أسۍ، تِکیٛازِ سُہ پوٚر اَسہِ۔ سورہ فاتحہس منٛز چھُ گۄڈٕنِچے ترٛےٚ آیتہٕ، الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین۔ گوٚو، گۄڈٕنٮ۪تھ چھُ اللہ تعالیٰ سٕنٛدۍ تعریٖف، تَمہِ پتہٕ چھُ ایاک نعبد عبادتُک تذکر، تَمہِ پتہٕ چھُ اہدنا الصراط، اَسہِ ہاو وۄنۍ وَتھ۔ گوٚو، مضموٗن چھِ چینج گژھان، آلٹر گژھان۔ مطلب، ایک آیت کے بعد، دو آیت کے بعد ہر ایک مضمون چینج ہو کر رہتا ہے۔ تہٕ اَمہِ تَل چھُ فِکرِ تران کہِ قرآن یُس زَن چھُ، یہِ چھِ اکھ ملٹی ڈایمنشنل بُک۔ یہِ چھِ سۄ کِتاب اکھ، یَتھ کِتابہِ نہٕ کانٛہہ کِتاب ہیٚکہِ نہٕ کمپیئر ٲسِتھ کِہیٖنۍ تہِ۔ کُنہِ کِتابہِ ہٮ۪کو نہٕ قرآنَس سۭتۍ کمپیرِزن کٔرِتھ کینٛہہ، تِکیازِ قرآن یُس زَن چھُ، اَمیُک اسلوٗب چھُنہٕ شاعرانہ اسلوٗب کینٛہہ، اَمیُک اسلوٗب چھُنہٕ کُنہِ انگلش پویٹُک کینٛہہ، اَمیُک اسلوٗب چھُنہٕ کُنہِ ساینسی کِتابہِ ہُنٛد کینٛہہ۔ قرآنن کوٚر بیان، "وما علمناہ الشعر وما ینبغی لہ"، ہم نے رسول اللہ صلی اللہ علیہ وسلم کو کوئی شعر نہیں سنایا، سمجھایا یا سکھایا۔ "وما ھو بقول شاعر قلیلا ما تؤمنون"، رسول اللہ صلی اللہ علیہ وسلم بھی خود کوئی شاعر نہیں تھے، تم میں سے بہت کم لوگ ایمان لاتے ہیں۔ تو اَمہِ تل توٚر فکرِ، قرآن کوئی شاعری کی کتاب بھی نہیں ہے، قرآن کوئی انگلش پوئٹ کی کوئی کتاب نہیں ہے۔ یہِ چھَنہٕ کانٛہہ، یعنی نعوذ باللہ، کانٛہہ کمپوزیشن ٹایپ کِتاب کِہیٖنۍ تہِ، یہِ چھَنہٕ کانٛہہ شٲعری ہٕنٛز کِتاب کِہیٖنۍ تہِ، اور ایوٕن قرآن چھَنہٕ کانٛہہ ساینسٕچ کِتاب تہِ کِہیٖنۍ، یَتھ منٛز زَن أسۍ وَنہاو کہِ یَتھ ٹرٛیٖٹمٮ۪نٛٹ، یَتھ دَوا، یَتھ یُس زَن دود آسہِ، اَتھ کُس ٹرٛیٖٹمٮ۪نٛٹ لَگہِ، یَتھ کُس میڈِسن لَگہِ، وہ ایک الگ ساینس ہے۔ لیکن قرآنَس منٛز چھِ کینٛہہ علامات، یِم قرآنَن بَڑٮ۪ن بَڑٮ۪ن چیٖزَن مُتعلِق ووٚن، دُنیاہَس مُتعلِق ؤنِن کینٛہہ چیٖز، کرٛییشنَس مُتعلِق ؤنِن کینٛہہ چیٖز، یا اللہ تعالیٰ ہَس مُتعلِق ؤنِن کینٛہہ چیٖز، جنتَس مُتعلِق ؤنِن کینٛہہ چیٖز، تو تِم چیٖز چھِ 100% صحیح۔ تِمو چیٖزو منٛز ہیٚکہِ نہٕ دُنیاہُک کانٛہہ اِنسان کُنہِ چیٖزَس غلط ثٲبِت کٔرِتھ کِہیٖنۍ تہِ۔ اور قرآنُک یُس زَن خطاب چھُ، یہِ چھُ اسلوٗب یُس زَن چھُ، سُہ چھُ خطابی اسلوٗب۔ یعنی یِتھ پٲٹھۍ پرٛٮ۪تھ کُنہِ کِتابہِ چھُ پَنُن پَنُن، مطلب، پویِم چھِ آسان پویٹِک اندازَس منٛز، اس میں ایک ردھم ہوتا ہے۔ اور یِتھَے پٲٹھۍ چھُ کوئی انگلش کی کتاب اپنی ردھم میں لکھی ہوتی ہے، مگر قرآنُک اسلوٗب یُس زَن چھُ، یہِ چھُ خطابُک اسلوٗب۔ یعنی ییٚمہِ ساتہٕ اللہ تعالیٰ چھُ گۄڈٕنیتھ بیان کران، "الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین"، تو انسان ییٚمہِ ساتہٕ اتھ بوزن، ان کے درمیان اور اللہ تعالیٰ کے درمیان ایک ریپار ہونا چاہیے۔ تِم گٔژھۍ اتھ تِتھ پٲٹھۍ بوزٕنۍ کہِ اسہِ چھِ اللہ تعالیٰ ہس برونٛہہ کنہِ وۄنۍ یِم تعریٖف کرٕنۍ، اور أسۍ کتھ اندازس منٛز کرو اللہ تعالیٰ ہس برونٛہہ کنہِ یِم تعریٖف۔ گوٚو، دوٚیِم چیٖز چھُ اتھ منٛز آسان کنٹیکسٹ کے مطابق بات کی ہوتی ہے، مطلب أکِس کنٹیکسٹس مطابق۔ گوٚو، کینٛہہ نتہٕ کینٛہہ چھُ پٔتۍ کِنۍ آسان گوٚمُت، ادٕ چھُ اللہ تعالیٰ کانٛہہ کلام پیش کران یا کانٛہہ کتھ پیش کران۔ امِچ مثال اگر أسۍ وٕچھو، ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمس مکہ کیو کفارو کوٚر سوال، دوٚپہکھ، رسول اللہ صلی اللہ علیہ وسلم، یِم اگر پٔزۍ پٲٹھۍ پٔزیٖر نبی آسن، تیٚلہِ انہن یِم اکے لٹہِ قرآن اسہِ تام۔ تتھ دیُت اللہ تعالیٰ ہن تمے ساتہٕ جواب۔ گوٚو، اکھ کنٹیکسٹ اوس پٔتۍ کِنۍ، اللہ تعالیٰ ہن دیُت تتھ جواب۔ ترٛیٚیِم چیٖز چھُ، خطبے میں تحویل خطاب ہوتا ہے۔ تحویل خطاب معنی کیٛاہ گوٚو؟ ییٚمہِ ساتہٕ خطبُک ووٚن اسہِ کہِ اسلوٗبٕے چھُ خطبُک۔ آواز چھا یِوان؟ او، اتھ گوٚو کٹ، ہنٛگہٕ منٛگہٕ، یہِ کیٛاہ دٔلیٖل؟ اچھا، چلیے جی۔ تو خطبُک اسلوٗبٕے ووٚن اَسہِ قرآنس یُس زن چھُ، سُہ چھُ خطبُک اسلوٗب۔ خطبُک اسلوٗب معنی گوٚو، خطبس منٛز چھُ تحویل خطاب آسان، یعنی أتی چھُ یُس زن مقرر آسہِ، سُہ چھُ کران اکھ کتھ، تمہِ پتہٕ چھُ بدل کتھ ونان، تمہِ پتہٕ چھُ بیٛاکھ کتھ ونان۔ اصل مضموٗن یُس تٔمِس سمجھاوُن چھُ آسان، گوٚو اللہ تعالیٰ ہن تہِ چھِ یِتھے پٲٹھۍ قرآنس منٛز گۄڈٕنیتھ کوٚرُن سورہ فاتحہ نٲزِل، یعنی گۄڈٕنیتھ کوٚرُن سورہ فاتحہُک تذکر، تمہِ پتہٕ کوٚرُن سورہ بقرہُک تذکر، تِکیازِ مُسلمانن گژھِ پتہ آسُن ہدایت کیٛاہ کوٗتاہ ضروٗری چھُ، یتھ قرآنس منٛز چھُنہٕ شک کِہیٖنۍ۔ تمہِ پتہٕ ووٚنُن قرآنٕچ اہمیت۔ یِتھے پٲٹھۍ کٔرۍ اللہ تعالیٰ ہن ڈِفرنٹ ڈِفرنٹ مضموٗن ڈِفرنٹ ڈِفرنٹ وقتن پٮ۪ٹھ بیان۔ اور خطبس منٛز چھُ بیٛاکھ امپارٹنٹ چیٖز آسان، یُس زن آسان چھُ، خطبس منٛز چھُ تحویل خطاب آسان۔ تہٕ، سوری، خطبس منٛز چھِ جذبے کی اپیل ہوتی ہے۔ تو جذبات کی اپیل ہوتی ہے قرآن میں، یعنی خطبے میں جذبات کی اپیل ہوتی ہے۔ تو جذبات کی اپیل سے مراد یہ ہے کہ ییٚمہِ ساتہٕ اللہ تعالیٰ کانٛہہ کُنہِ جہنمٕچ کتھ اوس کران، تمہِ ساتہٕ چھُ تتٮ۪ن الگ اکھ سُہ موڈ آسان، اور ییٚمہِ ساتہٕ جنتٕچ کتھ یا کوئی نرمی کی بات ہوتی ہے تو تمہِ ساتہٕ چھُ موڈ آسان الگ۔ اور خطبس منٛز یُس زن چیٖز چھُ آسان، اول اور آخر گوٚژھ آسُن جامع خطبس منٛز، یعنی مضبوٗط۔ ییٚمہِ ساتہٕ سٹارٹنگ کُنہِ چیٖزٕچ چھِ گژھان، سۄ تہِ گٔژھ آسٕنۍ مضبوٗط، یعنی بہتریٖن، تاکہِ یِم زن بوزن وٲلۍ آسن، تِہُنٛد اٹریکشن یا تِہُنٛد اِنٹینشن یُس زن آسہِ، سُہ روزِ کمپلیٖٹ أمِس بولن وٲلِس کُن، سپیکرس کُن۔ اور ییٚمہِ ساتہٕ ٲخرس پٮ۪ٹھ سُہ کلام کرِ پنُن اینڈ، اور سُہ کلام تہِ گژھِ آسُن تمہِ ساتہٕ مضبوٗط کلام۔ اچھا، دوٚیِم یُس زن چھُ قرآن کی آیات کے اقسام۔ یعنی قرآنِ مجیٖد چٮ۪ن آیاتن ہُنٛد اقسام۔ دۄیہِ قٕسمٕچ آیات ؤنۍ مےٚ یَوٕ۔ اکھ چھِ آسان آیاتِ متشابہات، یعنی تِم آیات یِمن آیاتن منٛز، مطلب، یِم آیات نہٕ انسان ڈایریکٹلی سمجھِتھ ہیٚکہِ کِہیٖنۍ تہِ۔ اور دوٚیِم چھِ آسان آیاتِ محکمات۔ آیاتِ محکمات گٔے تِم آیات یِمن منٛز اللہ تعالیٰ سُنٛد آرڈر چھُ یا یِمن منٛز اللہ تعالیٰ سٕنٛز یہِ کتھ چھِ کہِ یِم چیٖز کٔرِو تُہۍ اور یِم چیٖز مہ کٔرِو تُہۍ کِہیٖنۍ تہِ۔ تِمن چھِ ونان آیاتِ محکمات۔ اور آیاتِ متشابہات گٔے تِم آیات یِمن آیاتن منٛز، یِم آیات نہٕ انسان ڈایریکٹلی سمجھِتھ ہیٚکہِ نہٕ کِہیٖنۍ تہِ۔ تِکیازِ تہِ اللہ تعالیٰ چھُ قرآنس منٛز فرمان، "الرحمن علی العرش استوی"، یعنی رحمان عرش پر مستوی ہے، اللہ تعالیٰ عرش پر ہے۔ وہ کیسے ہے، وہ ہم نہیں سمجھ سکتے ہیں۔ تو ان جیسی آیات کو ہم کہیں گے آیات متشابہات۔ اور یہِ زن آیاتن ہُنٛد تذکر قرآنس منٛز چھُ، آیات، ڈفرنٹ ڈفرنٹ آیات آسہٕ رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ نٲزِل سپدان۔ کُنہِ ساتہٕ ٲس اَکے آیت نٲزِل سپدان، کُنہِ ساتہٕ آسہٕ پانٛژھ آیتہٕ نٲزِل سپدان، کُنہِ ساتہٕ آسہٕ ترٛےٚ آیتہٕ نٲزِل سپدان، اور کُنہِ ساتہٕ آسہٕ اکھ اکھ سوٗرٕ تہِ کمپلیٖٹ رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ نٲزِل سپدان۔ تہٕ یِمن آیاتن متعلق چھُ لیکھان کہِ آیات کا مطلب جو ہوتا ہے، تِم گٔے، آیاتُک معنی گوٚو نشانی، یہ ایک سائن ہے، یہ ایک علامت ہے، جس سے پورا قرآن بن جاتا ہے۔ یِتھ پٲٹھۍ مےٚ راتھ تہِ دِژ مثال، وہ مالہِ ہٕنٛز مثال یۄس زن آسان چھِ، تتھ منٛز ییٚلہِ أسۍ اکھ اکھ پھوٚل، اکھ اکھ دانہٕ چھِ تراوان اور اوور آل چھِ تٔتھۍ ونان أسۍ مال۔ ایک دانے کو کبھی کوئی وہ ہار نہیں کہہ سکتا ہے۔ تو اتھ بنیادس پٮ۪ٹھ چھِ قرآن، اگر أسۍ وٕچھو، قرآنُک بیسک یونٹ اگر أسۍ وٕچھو، تو وہ یہی آیات ہوتی ہے۔ ایک ایک آیہ بن کر، مل کر سارا قرآن بن جاتا ہے۔ اور أتھی منٛز چھُ چیپٹرن ہُنٛد تذکر، کُل چھِ 114 سوٗرٕ یِم زن قرآنِ پاکس منٛز چھِ، یِمو منٛز یِمن سوٗرتن ہٕنٛز تقسیٖم چھِ، اگر براڈلی وٕچھو أسۍ، مکی سوٗرت تہٕ مدنی سوٗرت۔ تہٕ مکی سوٗرت اور مدنی سوٗرت، مکی سوٗرت سے مراد یِم زن حجاز کِس، مکہ کِس ایریاہس منٛز گٔے نٲزِل، اور مدنی سوٗرت چھِ مراد تِم سوٗرت یِم زن رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ حجاز کے مدنی ایریا میں نازل ہوئے۔ مکہ مطلب حجاز کے ساؤتھ میں، مدینہ حجاز کے نارتھ میں۔ گوٚو یِمن دۄن ایریاہن منٛز چھِ براڈلی، یعنی میکسِمم قرآن یُس زن چھُ، سُہ چھُ یِمنٕے دۄن ایریاہن منٛز نٲزِل سپُدمُت۔ اور قرآنس منٛز چھِ کُل ٹوٹل سَتھ منزل۔ ستھ منزل چھِ قرآنس منٛز امہِ موٗجوٗب آمٕتۍ تھاونہٕ تاکہِ اکھ انسان اگر أکِس دۄہس اکھ منزل پرِ اور 7 دنوں میں قرآن کا سورُے قرآن ہیٚکہِ یہِ 7 دۄہن منٛز پٔرِتھ۔ اور پارن ہُنٛد تعداد چھُ تۄہہِ پَیی، لیکن یہ صحابہ کے دور میں نہیں تھا، یہ پھر بعد میں آیا۔ یا اسی طرح سے جو زیر زبر وغیرہ یۄس زن قرآنس منٛز چھِ لٔگِتھ، وہ بھی رسول اللہ صلی اللہ علیہ وسلم کے دور میں یا صحابہ کے دور میں نہیں تھی، اور پھر اس کو ایڈ کیا گیا۔ تتھ چھُ ریزن یہِ کہِ ییٚمہِ ساتہٕ قرآن عجمس منٛز پتہٕ گوٚو، یعنی عجمی لُکن تام ووت، عربہٕ کیو لُکو سمجھ تمہِ ساتہٕ کہِ تِمن یی نہٕ سمجھ یہِ قرآن زبرو زیرو ورٲے کِہیٖنۍ تہِ۔ اَسہِ چھِ پنٕنۍ لینگویج عربی اور اَسہِ یی یہِ سمجھ، مگر تِمن یی نہٕ یہِ سمجھ کینٛہہ۔ تتھ بُنیادس پٮ۪ٹھ آیہِ پتہٕ قرآنس منٛز تِم چیٖز ایڈ کرنہٕ۔ بارک اللہ لی ولکم فی القرآن العظیم ونفعنی وإیاکم بآیات و ذکر الحکیم۔ انشاءاللہ آز گوٚو یُتُے، پگاہ وٕچھو أسۍ ترتیب اور تدوین۔